السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ دۄن اپڈیٹن متعلق کتھ۔ گۄڈٕنیتھ کرو أسۍ أکِس ویڈیو کلپہِ متعلق کتھ، یُس تُہۍ سکرینس پٮ۪ٹھ چھِو وٕچھان۔ دوستو، راتھ پٮ۪ٹھ چھِ مےٚ واریاہ اتھ رِلیٹڈ ویڈیوز بنٲومٕتۍ، أڑۍ ٲسۍ دِوان غلط انفارمیشن، أڑۍ ٲسۍ دِوان صحیح انفارمیشن۔ دوستو، ییٚتِس کرو تۄہہِ بہٕ ایکسپلین اصلی کیٛاہ دٔلیٖل چھِ۔ دوستو، أمِس لیڈی چھِ آسان کمرس دود، تَمہِ پتہٕ چھِ أمِس یہِ ڈاکٹرس نِش یِوان، اَمہِ پتہٕ چھِ أمِس یہِ لایِو ٹریٹمنٹ کران اَتٮ۪س۔ دوستو، یہِ چھِ پرٛٮ۪تھ کٲنٛسہِ، اگر أمِس کانٛہہ تہِ پیشنٹ اوٚتَس گژھِ، یہِ چھِ تٔمِس ویڈیو تُلان، تَمہِ پتہٕ کران سوشل میڈیاہس پٮ۪ٹھ اپلوڈ، تاکہِ اگر کٲنٛسہِ تہِ یہِ پرابلم آسہِ، سُہ ہیٚکہِ مےٚ نِش یِتھ، سُہ کرِ۔ دوستو، یتھ ویڈیوس منٛز کرو أسۍ بیٚیِس أکِس اپڈیٹس متعلق کتھ۔ گۄڈٕ ترٛٲیِو تُہۍ یتھ ویڈیو کلپ پٮ۪ٹھ نظر، تَمہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ۔ السلام علیکم۔ تُہۍ وٕچھِو حظ یَتھ سکریٖنَس پٮ۪ٹھ فوٹو، أمِس کورِ کۭتیٛاہ تٲویٖز چھِ بِچارِ کٔرمٕتۍ، أمِس کوٗتاہ عذاب آسہِ ہے بِچارِ۔ بہٕ چھُس کران سارِوٕے گُزٲرِش، یِمَن پیٖر صٲبَن تہِ کران گُزٲرِش، مہ ٲسِو یِم جوز کران، یہِ چھُ واریاہ گۄناہ، واللہ واریاہ گۄناہ۔ خۄدایَس نِش چھُو پگاہ جواب دیُن۔ یہِ تہِ چھِ کٲنٛسہِ ہٕنٛز کوٗر، یہِ تہِ چھِ کٲنٛسہِ ہٕنٛز بیٚنہِ۔ مہ ٲسِو یہِ کران، مہ ٲسِو یہِ کران۔ برائے مہربٲنی کٔرِتھ چھُس بہٕ سارِوٕے گُزٲرِش کران، مہ ٲسِو کٲنٛسہِ جوز کران۔ دوستو، وٕچھِو تُہۍ یہِ ویڈیو کلپ، اتھ منٛز کِتھ کٲٹھۍ چھِ أمِس بِچارِ، أمِس لڑکی آمٕتۍ تٲویٖز کرنہٕ، یُس زن واریاہ زیادٕ گۄناہ چھُ۔ دوستو، تُہُنٛد کیٛاہ چھُ اتھ بارس منٛز ونُن، کمنٹ باکسس منٛز ؤنۍزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، بیٚیہِ اگر چینلہِ پٮ۪ٹھ چھِ نٔے، چینل کٔرۍزیو ضروٗر سبسکرایب۔ باقٕے مِلو نٔیِس ویڈیوس منٛز، توٚتَس تام چھو تۄہہِ سارنٕے اللہ حافظ۔